ژےٚ چھُیو اسلام آبادُک تبلیٖغ، تَتہِ چھُے میونُے پبلِک۔ نو پبلِک آسہِ نو ژٕ ڈرکھو، بنکھو وزیٖرِ اعلیٰ۔ اگر یہِ ماہِ محمد رمضان تہِ ژاو، وۄنۍ چھُ پگہہ پٮ۪ٹھ روزدار بِہُن، وۄنۍ کیٛاہ کرو کیٛاہ وۄنۍ؟ بہٕ کتہِ روزٕ گۄڈٕ، مگر نہ، قسم کرناوکھ بہٕ گرِکۍ سٲری بٲژ۔ روزدار یُس نہٕ بیٚہہِ، سُہ نِمہٕ بہٕ گرٕ منٛزٕے کٔڑِتھ۔ بیٚیہِ تارکھ فِکرِ روزدار بیٚہن نہٕ۔ مےٚ چھُنہٕ باسان گۄڈٕ بہٕ ہٮ۪کہٕ روٗزِتھ پانہٕ، بہٕ کیٛاہ ژھٕنہٕ یِمن باقین ونان۔ السلام علیکم۔ وعلیکم السلام۔ کیٛاہ سا؟ بس صحت۔ ٹھیٖک چھُو؟ شُکُر۔ سٲری ٹھیٖک؟ اوا، سٲری ٹھیٖک۔ بیٚیہِ باقٕے؟ ژےٚ ما وَتھ ترٛٲومٕژ آز؟ نہ حظ، کیٛازِ حظ؟ ژٕ کیٛاہ یور کران؟ وۄنۍ دِکھ نا یِن تیٚلہِ۔ کیٛاہ کٲم وٲم ما چھُو؟ ہمساے، ژےٚ ہیوٗ ہمساے گۄڈٕ گوٚژھ نہٕ گۄڈٕ آسنُے۔ کیٛاہ حظ؟ راتھ اوسُس بہٕ لگیا بٮ۪مار، ژےٚ چھے نہٕ پَیی بہٕ اوسا بٮ۪مار کِنہٕ نہٕ۔ نہ، وۄنۍ ہے روزدارا، وۄنۍ ہے۔ راتھ چھَس 12 بجہِ نی مےٚ خانٛدارِنۍ یور ڈاکٹرس نِش۔ کیٛازِ؟ ہے، بٮ۪مار ہسا ٲس زیادٕ۔ کِنہٕ یہِ زانٛہہ مَسہِ ہا، وۄنۍ لوٚگوُ تۄہہِ اَمہِ موٗجوٗب بٮ۪مار۔ نہ سا نہ، ہے، تیُتھ تہِ نہ چھِنہٕ أسۍ، تُہٕنٛدۍ پٲٹھۍ چھِنہٕ أسۍ کینٛہہ تہٕ۔ ہے، سٲنۍ ژٕ مےٚ پان ہیٚچھ وَنان کیٛاہ تام سٲنۍ پٲٹھۍ کیٛاہ؟ تُہٕنٛدۍ پٲٹھۍ کیٛاہ؟ تُہۍ نَے چھِو روزنٕے زانٛہہ، تُہۍ چھِوا زانٛہہ دٔرمٕتۍ روزٕ؟ أسۍ حظ چھِ۔ ہے، کیٛاہ سا، مےٚ ما سا وَن کِہیٖنۍ۔ ژٕ گوٚو ژٕ وَن أمِس، ژٕ چھُکھ روزٕ دوٚرمُت زٕہٕنۍ نہ لَگہِ ہا۔ ہے، نہ سا، پَرُس اوسُس نہٕ بہٕ رٮ۪تَس۔ دوٚپمَے، سُہ ہُہ چھُکھ نہ ژٕے وَنان؟ کُس؟ محمد رمضان کا مہینہ آیا ہے، پانی بھی نہیں ہے۔ مگر ژےٚ بوٗزمُت نہ، یُس سا فین۔ ژےٚ کَتھ کیُتھ چھُے پانی؟ تو ژٕ نَے زانٛہہ روزدارٕے چھُکھ روزان۔ ژےٚ کَتھ کیُتھ اوسُے سُہ پانی؟ مُکٲلۍ وٕنۍ، بہٕ اوسُس نا پَرُس روزدار۔ تو کٔژَن دۄہَن؟ رٮ۪تَس اوس برابر۔ تو میٛانہِ پاک پروردگارا، رٮ۪تَس ہے اوسُکھ ژٕ، مگر دُہٕلۍ کھاو۔ نہ، یہِ چھُ اَپُز۔ تو کیٛاہ اَپُز چھُے؟ ژٕ چھُکھ زانٛہہ روزان؟ چھُس نہ۔ نہ چھُے روزان نیٚچوٗ، نہ چھُکھ روزان ژٕ، تُہۍ چھِو بے شرم۔ تُہۍ چھِو دَپان گامہٕ وٲلۍ، أسۍ کَڑہوکھ یِم گامہٕ منٛز، سٲری ٲسۍ نٮ۪ماز تُہُنٛد، تۄہہِ منٛز اوس نہٕ کٕہٕنۍ۔ اَسہِ چھِ برکت گژھان، برکت۔ آ، حرکت چھو گژھان دۄنوٕنی مٲلۍ پَتہٕ۔ کیٛاہ حظ یہِ؟ اَدٕ کیٛاہ ہو، اَدٕ نٮ۪مازِ وِزِ آسان، وۄنۍ روٗزِو تُہۍ روز، کم از کم یی ہا نٮ۪مازِ توتہِ۔ نٮ۪مازِ چھِ أسۍ پَران گرے۔ سحرنَس اوسکھو۔ پٔرٕم نا۔ کَتہِ ہو؟ ہۄتھ محلَس، بدلِس محلَس۔ کَتھ محلَس؟ ژےٚ چھِ پَے یَتھ محلَس روز، تور کوٚت گوٚکھ مظہر جلال؟ ییٚتہِ ٲسۍ یِم فنڈ ژھانڈان مسجد کیُتھ۔ اَدٕ تُلو پَنٕنۍ چھو مرضی، یہِ کٔرِو، مگر بہٕ چھُسے وَنان اَکھ کَتھ ہو، ژٕ کیٛازِ گژھان بے برکتی؟ ہیلو۔ تُہٕنٛدِ گرٕ منٛز چھُنہٕ کٕہٕنۍ روزان روزان۔ سُہ نیٚچوٗ وٕچھ لفنٛگۍ، سُہ چھُ آسان ہُپٲرۍ نژان، آسان چٮ۪وان۔ وۄنۍ کیٛاہ کَرَس بہٕ؟ تُل، تُل، بِہِو۔ مگر أمۍ ووٚنُے پوٚز، روزدار پَزِ روزُن۔ سُہ کُس روزِ روزدار؟ بہٕ نا روزس۔ اہن۔ ہیوٗرا ٹھیٖک ہو؟ اَوَے ہو۔ ژٕ کیٛاہ آسان وَنان بہٕ روزٕ نہٕ روزدارٕے؟ بہٕ نا روزے روزدار۔ قسم چھُ مےٚ کوٚرمُت، قسم۔ کیٛاہ؟ میانہِ گرٕ منٛز اگر نَے کانٛہہ روزِ نا روزدار، آ۔ گرٕ منٛز، گرٕ دِمس نہٕ بیٚہنہٕ کینٛہہ۔ ہتا بہٕ کتہِ روزے؟ بہٕ نا روزے روزدار، نیرو۔ بہٕ روزے نہٕ کینٛہہ۔ روزدار چھُ روزُن، ییٚتہِ چھِ گامہٕ وٲلۍ کران کتھ، گامہٕ منٛز چھِ سٲری روزان۔ اَدٕ ژےٚ مسجد منٛز بین کوٚرہکھ؟ ژےٚ چھُ پَے؟ کوٚرہکھ نا تَتہِ پوسٹر بوٚڑ لگٲیِتھ چھُ۔ اوسُکھ مۄکلومُت بین سگریٹ، گڑبڑ تہٕ بیٚیہِ موبایل فون، یِم چھِنہٕ مسجد منٛز، یِمن چھُنہٕ الاوڈٕے مسجد منٛز۔ رمہٕ گڑبڑ چھُکھ نا ژٕے؟ اہن، بہٕ چھُس۔ اَدٕ ژٕے بین چھُکھ، یِن تور اَکہِ تَتھ لاینَے۔ ژےٚ چھا پَے تَتہِ کیٛاہ ووٚنُکھ؟ دوٚپُکھ، نہ چھُکھ آسان حمام فنڈ وِزِ کُنہِ، نہ چھُکھ آسان مسجدس کینٛہہ فنڈ دیُن تَمہِ وِزِ کُنہِ۔ تہٕ آز کیٛاہ ماہِ رمضان منٛز ژٕ یور کر؟ مےٚ دوٚپ، وۄنۍ سُہ تہِ چھُ پوٚز، ییٚمہِ ساتہٕ افطار پارٹی چھِ آسان، ژٕ چھُکھ آسان تٔتھۍ تَمہِ ساتہٕ۔ تَمہِ ساتہٕ چھُنہٕ آسان ژٕ کیلہٕ ویلہٕ، بہٕ چھُس تَمے موٗجوٗب گژھان۔ تَمے موٗجوٗب ہے گژھکھ ژٕ، بیٚیہِ کَمہِ موٗجوٗب؟ نہ۔ بہٕ نا روزے روزدار، نہ، ژھٕن سٲرسٕے بَلاے، بہٕ نا روزے۔ بہٕ نا روزے، ناو۔ ناو، ناو، بہٕ روزے نہٕ کینٛہہ۔ ووٚن مےٚ روزدار روٗزِ، مےٚ چھُ قسم تھوٚومُت کٔرِتھ، یُس نہٕ روزدار روزِ، تٔمِس دِمہٕ بہٕ شامن بتہٕ ییٚتہِ۔ مطلب، وۄنۍ گوٚژھ نہٕ یہِ مُصیٖبتُک جیڑٕ یُن اورٕ، خۄداے میانہِ۔ آ، وۄنۍ واے خۄدایا۔ مےٚ تھر آسان، ییٚلہِ ژٕ یور چھُکھ یِوان ہو۔ الارام کر، الارام۔ صُبحٕچہِ 3 بجو؟ نہ، صُبحن چھِ یا ترٛٹھ۔ تیٚلہِ کر؟ خلاص۔ تیٚلہِ کر؟ دوپہر کے 1:30، نہ، شامن 1:30 بجے۔ 1:30 کوٗتاہ گوٚو؟ راتس، راتس۔ تو 1:30 اوڑ، نہ، 2 بجہِ تھاو، 2 بجہِ، نہ، 3 بجہِ تھاو۔ پتہٕ کُس وۄتھِ تَمہِ ساتہٕ؟ وقتِ سحر چھُ تَمے ساتہٕ گژھان، تھاو ژٕ 3 بجہِ الارام۔ پتہٕ کُس وۄتھی؟ پتہٕ وۄتھو ژٕ تہٕ بہٕ۔ ہو، بہٕ نا وۄتھے، رَٹہٕ تھاو ہو۔ تھاو یَتھ الارام جلدی، جلدی تھاو۔ کوتاہ سو؟ اَوا، PM۔ PM کیٛاہ گوٚو؟ PM گوٚو صُبحٲے صُبحٲے۔ نہ، صُبحن چھے یا ترٛٹھ، شامن تھاوُس۔ اچھا، AM، AM۔ شامن، آ، شامن۔ تُلہٕ تھوٚومَس ہو۔ وۄتھو۔ وۄتھو، سحرو چھُ کھیوٚن، وۄتھو۔ او سحرو۔ او، وَنے سُل ہتو، وَنے سُل ہتو۔ بجے کٔژ؟ نظر دِ بجے کٔژ؟ بجے 15 مِنٹ کم 3، شۄنٛگہٕ وَنے سُل۔ او، کیٛاہ چھِ تو یہِ کُن ہم؟ پانے وٕچھ بجے کٔژ۔ یہِ کیٛاہ؟ نہ، ژےٚ پیٚیہِ یا ترٛٹھ۔ نہ، یِمے 10 چھِ بجے یِم ژٕ۔ اَدٕ گاش۔ جان مرگ۔ او، گاش ہے آمُت چھُ تو۔ نہ، ژےٚ ووٚنُے مےٚ اَتھ 2:30 بجہِ الارام۔ یَتھ نا چھُ آمُت، یَتھ نا چھُ مایکہِ گوٚمُت کیٛاہ تام۔ ترٛٹھ، نہ، پھُٹے یہِ فون۔ وۄنۍ روزو صُبحن تھاو وۄنۍ۔ نہ، وۄنۍ کیٛاہ وَنہٕ بہٕ اورٕ یِمَن؟ سُہ راتھ تہِ اوس أمِس ہمساے آمُت، دوٚپُن، "ژٕ کیٛازِ نہٕ روزدار؟" دوٚپمَس، "مےٚ چھِ قسم کوٚرمُت، بہٕ تھاوَکھ سٲری بٲژ۔" او، تھاو، صُبحن روزو وۄنۍ۔ یہِ چھِ رٮ۪تھ آسان۔ آز یہِ گوٚو اَصٕل، تھاوو۔ اَصٕل گوٚو وۄنۍ۔ وۄنۍ گژھِ نٮ۪مازِ، یِمَن ؤنۍ زِ أسۍ چھِ روزدار بِہِتھ، یِنہٕ وۄنۍ نٮ۪مازِ منٛز، وۄنۍ یِمَن نٮ۪مازِ گٔے وۄنۍ۔ اَدٕ کیٛاہ، اَدٕ کیٛاہ، بہٕ ہا گژھٕ نٮ۪مازِ۔